أمۍ رحمان صٲبن دوٚپنس، "بہٕ دِمے اتھ نار۔" أمۍ دوٚپنس، "ادٕ کیٛاہ دِس۔" اچھا۔ یہِ حظ ژاو اتھ منٛز، أمۍ دیُت پٔتۍ کِنۍ پانس نار۔ گۄڈٕ ژاو کوٗنٛدِ منٛز، یہِ بیوٗٹھ کوٗنٛدِ منٛزٕے۔ کرٛال بہریو نہٕ ستن ٲٹھن دۄہن کوٗنٛد کھولنس۔ کِہیٖنۍ۔ دوٚپُن، "ہے، یہِ آسہِ موٚمُت، مےٚ کھوٚت قتل۔" وۄنۍ ییٚمہِ ساتہٕ أمۍ 7 دۄہ یا 8 دۄہ کوٗنٛد کھوٗجُن، یہِ وٕچھُن اَتہِ گُلہِ گُلاب ہیوٗ تہٕ بۄن تہِ وٕچھُن زبردست۔ برادر، پَیی چھَنہٕ سۄ کَتہِ 14-15 ؤری حظ گٔژھ، بہٕ حظ گوٚمُت۔ أمۍ لوے أتی، دوٚپُن، "ہے یار، أتھۍ ہا یہِ کیٛاہ کَران اَتہِ؟ ہے کیٛاہ روے واپَس نیرِ زِ ہے، أتھۍ ہا تھوٚد نیرِ زِ ہے واپَس۔" 7 دۄہ گٔے، 7 دۄہ آو سُہ واپَس، 14 وٕہٕرۍ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ جی، میں ہوں یاسر، ایک نئی ویڈیو کے ساتھ حاضر خدمت۔ سب سے پہلے درود پاک، اللہم صل علی سیدنا محمد النبی الامی وعلی آلہ وسلم تسلیما۔ جی، آج ہم آئے ہیں ڈسٹرکٹ گاندربل میں۔ یہاں پر ایک جگہ ہے بانڈے باغ، یہاں پر زیارت شریف ہے رحمان صاحب قلندر رحمۃ اللہ علیہ کی۔ آج انشاءاللہ پہلے زیارت کرتے ہیں، پھر انشاءاللہ کوشش کرتے ہیں اس زیارت شریف کے بارے میں جاننے کی۔ آج ہم آئے ہیں عادل بھائی کے ساتھ، اسی کی وجہ سے آج یہ ممکن ہوا یہاں پر آنا۔ جی، اب ہم اندر چلتے ہیں، پہلے زیارت کرتے ہیں، پھر انشاءاللہ کوشش کرتے ہیں اس زیارت شریف کے بارے میں جاننے کی۔ یہ ہے زیارت شریف، ماشاءاللہ خوبصورت زیارت شریف ہے۔ آئیے پہلے اندر چلتے ہیں، پہلے زیارت کرتے ہیں، پھر کوشش کرتے ہیں اس زیارت شریف کے بارے میں جاننے کی۔ جی، عادل بھائی کی بھی ایک چینل ہے، اس چینل کا نام ہے عادی۔ اس کی لنک میں آپ کو ڈسکرپشن میں دیتا ہوں، اس چینل پر آپ ضرور وزٹ کریں۔ یا اللہ، یا رحمان، یا رحیم۔ یہاں پر ایک چھوٹا سا بورڈ لگا ہے، رحمان صاحب قلندر لکھا ہے یہاں پر۔ السلام علیکم یا اولیاء اللہ۔ جی، یہ ہے روضہ شریف رحمان صاحب قلندر رحمۃ اللہ علیہ کا۔ اور یہاں پر ایک بورڈ بھی ہے، انتظامی کمیٹی درگاہ بادشاہ رحمان صاحب قلندر، بانڈے باغ، گاندربل، کشمیر، اور نمبر بھی یہاں پر ہے۔ سلمان وُچھان آسے خواب لاران ڈیوٹھُن۔ آ جناب، کوٚت حظ گژھکھ یا مصطفیٰ؟ جانان چھُم در کربلا۔ صلی اللہ علی محمد وعلی آل محمد۔ صلی اللہ علی۔ حضرت، ییٚتٮ۪تھ چھُ یہِ بیٛاکھ حظ روضہ شریٖف، یہِ کٕہُنٛد چھُ؟ یہِ اوس نا حب صٲب، یہِ باب تھر، بیٚیہِ گوٚو برادر۔ یہِ چھُ باب تھر۔ یہِ گوٚو برا۔ جناب۔ حب صٲب اوس رحمتہ اللہ علیہ، یہِ اوس أمِس حظ زبردست رحمت صٲبَس۔ یہِ یِہوٚے اوس بوے۔ یہِ گٔے وۄنۍ ییٚلہِ اَسہِ دانٛد گژھ، دانٛدَن گژھ، اَہَن حظ۔ پَتہٕ اوس زٔمیٖن وٲیِتھ۔ اَہَن حظ۔ گٔیا یہِ برادر۔ ٹھیٖک حظ۔ ہُہ گوٚو حب صٲب، یہِ اوس لُکَن، ییٚتہِ ٲسۍ دۄہَس ساس بٔدۍ لُکھ یِوان۔ اَہَن حظ۔ تِم، یہِ اوس کھٮ۪وان چٮ۪وان، تِمَن یہِ اوس کٲشِر پٲٹھۍ چیلہٕ۔ ٹھیٖک حظ۔ یہِ تہِ گوٚو پَتہٕ بَڑٕ کمالَس منٛز۔ اَہَن حظ۔ ییٚلہِ یہِ وَنان اوس، ٹھیٖک۔ یہِ اوس اَکہِ دۄہ گژھان۔ ٹھیٖک، ٹھیٖک۔ پَتہٕ بَنووُ تۄہہِ یِمَن ہُنٛد تہِ، یِم تہِ کٔرِو تُہۍ ییٚتی حظ۔ آ، یہِ بِلکُل۔ ٹھیٖک۔ السلام علیکم۔ السلام علیکم ورحمۃ اللہ۔ حضرت، تۄہہِ کیٛاہ چھُو پانَس ناو حظ؟ مےٚ حظ ناو محمد یوسف دانترے۔ محمد یوسف دانترے۔ تہٕ تۄہہِ کیٛاہ چھُو پانَس؟ مےٚ حظ ناو عبدالرحیٖم ڈار۔ عبدالرحیٖم ڈار۔ نٲیِد خیرِ سوناواری روزان، سوناواری سُمبل نٲیِد خیرِ روزان۔ تَتہِ پٮ۪ٹھ چھِو تُہۍ یور آمٕتۍ؟ تَتہِ پٮ۪ٹھ چھِ یور آمٕتۍ۔ تہٕ جناب، تُہۍ کَتہِ چھِو روزان حظ؟ بہٕ حظ روزان ییٚتہِ تھیوٗرو ڈانٛگر پورہ۔ تھیوٗرو ڈانٛگر پورہ۔ اَہَن حظ۔ حضرت، اَسہِ ؤنۍ تو یَتھ زیارتہٕ کِس مُتعلِق۔ یہِ چھُ بادشاہ قلندر رحمان صٲبِ بانڈے رحمتہ اللہ۔ اَتھ زیارتَس کوٗتاہ ٹایم گوٚو یَتھ جایہِ حظ؟ حضرت، بہٕ کَرٕ عرض، یِتھ کٔنۍ یَتھ کوتاہ کال گوٚو، تَنہٕ گٔے، بہٕ چھُس وٕنکیٚس 72 وُہُر۔ اَہَن حظ۔ 73 وُہُر چھُس بہٕ۔ ٹھیٖک۔ مگر 12 ؤری پٮ۪ٹھ، 13 ؤری پٮ۪ٹھ اوسُس بہٕ بٕڈِ بَبَس سۭتۍ یور یِوان۔ اَہَن حظ، بِلکُل۔ تہٕ مےٚ گٔے یور یِوان تقریٖباً 50 ؤری۔ 50 ؤری۔ 50 ؤری گٔے مےٚ یور۔ ٹھیٖک۔ بہٕ اوسُس بٕڈِ بَبَس سۭتۍ یِوان یور، یہِ اوس تَس پیٖر۔ تَس اوس پَنٕنۍ پیٖرَن ووٚنمُت، تۄہہِ سَمکھِ پیٖر 12 وٲرۍ۔ بِلکُل۔ پَتہٕ اوس میون بٕڈِ بَب یَپٲرۍ کِنۍ تہٕ أمۍ کوٚر آلو، یہِ اوس زبردست مَژرَس منٛز تہٕ اوس یہِ مَنہِ گام۔ اَہَن حظ۔ تہٕ أمۍ حظ کوٚر أمِس آلو۔ زبردست پٲٹھۍ کوٚرُس آلو تہٕ یہِ اوس جلاوَس منٛز۔ ہُہ گاو بیوٗٹھ أمِس۔ تَتہِ پٮ۪ٹھ روٗد اَسہِ جٲری أمِس نِش یِوان تہٕ گژھان۔ ٹھیٖک، ٹھیٖک۔ میٛٲنِس بٕڈبَبَس۔ پَتہٕ میون بٕڈبَب، مےٚ گٔے پَتہٕ فادر میون، سُہ تہِ آو۔ ٹھیٖک۔ تَتھ گٔے 40 ؤری، 45 ؤری گُزریمتِس۔ ٹھیٖک۔ أسۍ چھِ سۄنہٕ وارِ مگر تقریٖباً نٲیِد کھَیِکۍ سٲری یِوان پرٛٮ۪تھ ؤریہِ۔ یور واتان۔ یور واتان، حٲضِری کران۔ مُمکِن چھُ رٮ۪تَس منٛز چھِ أسۍ تقریٖباً ژورِ پانٛژِ پھِرِ یِوان۔ ٹھیٖک حظ۔ بہٕ چھُس پانہٕ تہِ یِوان حظ، یہِ بہٕ آس وُنہِ حظ۔ اہن حظ۔ مےٚ گٔے 3 دۄہ واپس گٔمتِس۔ آز آس بہٕ بیٚیہِ 3 دۄہ واپس، ییٚتہِ چھِ أسۍ رنٛگ کران۔ یہِ چھِ انتظامیہ کمیٹی چلاوان آز۔ بِلکُل، ٹھیٖک۔ انتظامیہ کمیٹی چلاوان چھِ۔ اہن حظ۔ یہِ چھِ آز انتظامیہ کمیٹی چلاوان۔ اَسہِ اوس یَتھ منٛز اَکھ، یہِ ہسا یہِ SSP، خۄدا کٔرِنَس غریٖق رحمت، تٔمۍ تُل دَس۔ تہٕ اَسہِ گٔے 5-7 ؤری یَتھ تعمیٖر کران۔ ٹھیٖک۔ انتظامیہ کمیٹی۔ اَمہِ برونٛہہ اوس یہِ زیارت شریٖف تھوڑا لۄکُٹ پَہَن، بیٚیہِ اوس پرٛانہِ آیہِ۔ بِلکُل۔ اَسہِ کوٚر تعمیٖر، اَسہِ آو واریاہ جان بُزرگ آے۔ اہن حظ۔ تِمو دوٚپ، ہے، یہِ ہسا کرو أسۍ تعمیٖر نوٚو۔ اہن حظ۔ اَسہِ کوٚر لُکو مدد۔ اَسہِ ییٚلہِ لُکو دیُت اَسہِ، أسۍ گٔے لُکَن، تِم یِم یور یِوان چھِ، تِمو کوٚر معاونت زبردست۔ تہٕ حضرت بنوو یہِ اَسہِ زیارت شریٖف ییٚتہِ۔ ٹھیٖک۔ یہِ چھُو تُہۍ وٕچھان۔ اہن حظ۔ یَتھ لٔگۍ واریاہ پونٛسہٕ حظ۔ بِلکُل۔ لُکھ دِوان، تِمَن رٔسیٖد ٲسۍ دِوان، تَتھ چھِ جانچ گژھان، تَتھ چھُ حِساب کِتاب چلان۔ ٹھیٖک۔ پرٛٮ۪تھ کانٛہہ ہٮ۪وان حِساب۔ بِلکُل۔ بیٚیہِ چھُ اَسہِ اوپُن تھوٚومُت، اگر اَتھ کانٛہہ وٕچھِ پنٛنِس رٔسیٖد مےٚ کوٗتاہ دیُت، سُہ ہسا ہیٚکہِ رجسٹری چیک تہِ کٔرِتھ۔ بِلکُل۔ 10 رۄپیہِ دِیِن کانٛہہ، 1000 دِیِن کانٛہہ، لَچھ دِیِن کانٛہہ، تَس آسہِ رٔسیٖد باضٲبطہٕ، بیٚیہِ آسہِ رجسٹری پٮ۪ٹھ درٕج۔ بِلکُل۔ چھِ انتظامیہ کمیٹی چلاوان اَتھ۔ ٹھیٖک۔ یَتھ منٛز چھِ جان عہدیدار، یِم جناب یَتھ تعمیٖر کران چھِ۔ بِلکُل۔ تہٕ پگاہ روٗد بادشاہ سُنٛد سوال۔ بادشاہ اوس یِمن کُس اوس، یِم کَتِکۍ ٲسۍ روزان؟ اَصلی چھِ یِم ییٚتکی روزان وٲلۍ حظ۔ ٹھیٖک۔ یِم چھِ خاندان وٕنکیٚس 12-13 گرٕ۔ یَتھ جایہِ کیٛاہ چھِ وَنان؟ بانڈے باغ جناب۔ یہِ کَتھ ڈِسٹرکَس منٛز چھُ یہِ چھِ گاندربل ڈِسٹرک۔ ڈِسٹرک آ جناب، ڈِسٹرک گاندربلَس۔ ٹھیٖک۔ یِم چھِ وٕنکیٚس 12-13 گرٕ۔ ٹھیٖک۔ أمِس چھِ زٔمیٖن ییٚتہِ واریاہ پَنُن۔ اہن حظ۔ تہٕ وۄنۍ چھُ تِمَن بایَن وایَن نِمُت، أمِس اوس نہٕ نیٚچوٗ تہِ کانٛہہ تہٕ نیترٕ تہِ اوس نہٕ أمۍ کوٚرمُت کینٛہہ۔ خانٛدر کوٚرمُت کِہیٖنۍ۔ نہ، خانٛدر تہِ نہٕ کِہیٖنۍ۔ نہ، سُہ گوٚو کٔرِتھ، سُہ گوٚو نہٕ خانٛدر کوٚر نہٕ پَتہٕ کینٛہہ۔ أمِس اوس بابتھٕر پَتہٕ أمۍ سٕنٛزِ جایہِ چہل آسان أمِس، یَتھ ہوٚکہِ حَبہٕ صٲب تَس ناو۔ ٹھیٖک۔ سُہ تہِ اوس بَڑٕ کمالَس منٛز۔ اہن حظ۔ تہٕ یہِ اوس، أمِس اوس نہٕ مانان بادشاہَس یورٕ وَنُن کہِ اَسہِ اوس دِلہٕ مٔنٛزۍ پٮ۪وان خیال کَرُن، اَسہِ کیٛاہ آسہِ ہے ضوٚرَتھ، اہن حظ۔ یا وَنُن کیٛاہ آسہِ ہے، عرض کیٛاہ آسہِ ہے کَرُن۔ یہِ اوس اورَے جواب وَنان۔ بِلکُل۔ أمِس اوس نہٕ یورٕ پٮ۪وان وَنُن کینٛہہ۔ ٹھیٖک۔ بیٚیہِ گٔیے أمۍ سٕنٛز نظر۔ خۄدا اوس تَتھ قبوٗل کران، أمۍ سٕنٛدِ نظرِ سۭتۍ اَسہِ اوس تمام حاجت نیران۔ ٹھیٖک۔ اَسہِ چھُ وٕنکیٚس تہِ بَڑٕ اعتقاد سان یِوان یور تہٕ اَسہِ چھُ حاجت۔ کۭتیٛاہ مٔریٖد ٲسۍ پَنٕنۍ؟ مٔریٖدَن چھُنہٕ شُمارا کینٛہہ۔ سرینگر اوس نٮ۪صفہٕ یِوان۔ اہن حظ۔ بَٹہٕ ٲسۍ یِوان تیٖتۍ تہٕ سِکھ ٲسۍ یِوان تیٖتۍ أمۍ سٕنٛدِ حیٲتی منٛز، بہٕ کیٛاہ وَنہٕ تۄہہِ۔ ٹھیٖک۔ تہٕ بَٹہٕ چھِ وُنہِ تہِ یِوان، آز تہِ یِوان یور پٔنڈِت۔ ٹھیٖک، ٹھیٖک۔ آ، ییٚتہِ تہِ چھِ کینٛہہ پٔنڈِت، تِم تہِ یِوان۔ اَمہِ برونٛہہ تہِ ٲسۍ پٔنڈِت حبہٕ کٔدلٕکۍ ٲسۍ زیادٕ یِوان۔ تِمَن چھُ پَتہ رحمت صٲب بانڈی باغ قلندر کُس ہستی ٲس۔ ٹھیٖک۔ سخت عقیٖدٕ اوس تِمَن۔ بِلکُل۔ تہٕ بیٚیہِ چھِ أسۍ پرٛٮ۪تھ ؤریہِ، ؤریَس منٛز ترٛےٚ ژور بٔڑۍ دۄہ أمِس تہِ مَناوان۔ بہٕ یوت نہٕ، أسی یوت نہٕ، انتظامیہ کمیٹی گٔے اَکھ۔ اہن۔ بیٚیہِ چھِ تِم گَرٕ وٲلۍ تہِ کینٛہہ، یِم چھِ کَران پَنُن پَنُن مٔریٖد یِوان۔ تِم چھِ یِوان یور، تِم تہِ یِوان یور۔ تِم تہِ کَران بِلکُل یَتھ منٛز شموٗلیت تہٕ بٔڑِس دۄہَس پٮ۪ٹھ۔ یہِ کُس دۄہ چھُ ییٚتہِ مَناونہٕ یِوان؟ گورے رجب چھِ وَنان أکِم أکِم۔ ٹھیٖک۔ آ، سُے گوٚو اَوَے، گورے اَوَل رجب۔ اَوَلے رجب۔ آ، مارچَس منٛز کوٚر اوترَے۔ پَتہٕ کٔرۍ اَسہِ 1 مارٕچ، پَتہٕ کٔرۍ 3، 4، 5 مارٕچ، ژور گٔے تَمہِ دۄہ۔ بیٚیہِ چھِ کَران پرٛٮ۪تھ رٮ۪تہٕ أسۍ آتھوار ختمہِ شریٖف ییٚتہِ۔ ختمہِ شریٖف۔ ختمہِ شریٖف آسان چالوٗ۔ ٹھیٖک۔ پرٛٮ۪تھ آتھوار۔ گۄڈٕنِچ آتھوار یُس یی، گۄڈٕنیُک تٲریٖخ، تَمہِ دۄہ چھِ کَران أسۍ ختمہِ شریٖف۔ حضرت، أہٕنٛز کانٛہہ واقعہ یا کانٛہہ کرامتا تۄہہِ بوٗزمُت یا وٕچھمُت؟ بِلکُل جناب، کیٛازِ نہٕ؟ حضرت، اَکھ واقعہ چھُ، أمِس ووٚن، یہِ کیٛاہ چھُ یَتھ، یہِ برادر أمِس یورٕ کَنٮ۪ن، علی بابا ٲسۍ أمِس وَنان۔ یُس أمِس بوے؟ بوے اوس۔ اچھا، اچھا۔ آ، أمۍ دوٚپنَس، ہے، ژٕ کیٛاہ چھُکھ ییٚتہِ بِہِتھ؟ وۄتھ تھوٚد گانٛدَن گژھ سا، دانَن گژھ سا، یَتھ زٔمیٖنَس منٛز، ییٚتی چھُ زٔمیٖن۔ کوٚرنَس زور، تٔمۍ دوٚپنَس، نیر۔ سُہ درٛاو، أمۍ تُلۍ دانٛد ہیوٚر تہٕ لٲجِن اَتھ۔ زٔمیٖن گوٚو سٲلِم، اوس کٲجِس بٕتھِ، سُہ گوٚو بَتہٕ ہٮ۪تھ، زٔمیٖن۔ دوٚپنَس، ہے رحمانہ، یہِ کیٛاہ؟ دوٚپنَس، کھے نہٕ گاسہٕ، ژٕ کیٛاہ، یہِ ما چھِ گاسہٕ کھٮ۪وان؟ دوٚپنَس، نہ، زٔمیٖن کٔمۍ ووے؟ دوٚپنَس، دانٛدو ہا ووے۔ سُہ اوس وٲتۍ کٲجسٕے۔ دوٚیِم کَتھ گٔے بَس 14 ؤری اَسہِ ہمسایَس نٲیِد کھَتہِ سُلطان پورہ۔ اہن حظ۔ سُہ اوس اوٗرۍ، بَس 14 ؤری آو، تٔمۍ سٕنٛدۍ ہمشیر آیہِ بادشاہَس نِش، دوٚپنَس، مےٚ حظ چھُ برادر، پَیی چھَنہٕ سۄ کَتہِ 14-15 ؤری حظ گٔژھ، بہٕ حظ گوٚمُت۔ أمۍ لوے أتی، دوٚپُن، ہے یار، أتھیا یہِ کیٛاہ کَران اَتہِ؟ ہے کیٛاہ روے واپَس نیرِ ہے، أتھیا، أتھیا تھوٚد نیرِ ہے واپَس۔ 7 دۄہ گٔے، 7 دۄہہِ آو سُہ واپَس، 14 وٕہٕرۍ۔ 14 وٕہٕرۍ۔ 14 وٕہٕرۍ۔ اَسہِ تہِ چھُ حضرت گَرِ، أسۍ ٲسۍ غریٖب، میون بٕڈِ بب، سُہ اوس نہٕ تیوٗت أمیٖر کینٛہہ۔ آز چھُ خۄدایَس حوالہٕ تھوڑا گُزارٕ، تِمَن دۄہَن اوس نہٕ گُزارٕ تیوٗت آسان کینٛہہ۔ تہٕ پَتہٕ ٲسۍ اَسہِ تیٖر گَرِ، تیٖر نِیَن ژوٗرَن، آے یور أسۍ۔ اَسہِ بادشاہَس نِش، اَسہِ دوٚپُس، یہِ ہسا یہِ، أمۍ ووٚنُس میٛٲنۍ بٕڈبَبَن، مےٚ چھُ بادشاہ أچھو تہِ وٕچھمُت۔ تہٕ دوٚپنَس، بَبا، تٔمۍ کوٚر دِلہٕ مٔنٛزی، تیٖر نِیِکھ، تیٖر سَتھ ٲسۍ تِمَے نِیِکھ۔ أمۍ دوٚپ، اَتہِ ہے ژوٗرَن، اَتہِ کیٛاہ گوٚو پیوٚو کاز تَمبَر؟ کٔرِو یِمَن لَر واپَس، یہِ کٔرِو یِمَن لَر واپَس۔ زٕ دۄہ گٔے، تیٖر آے واپَس۔ تیٖر آے واپَس۔ واریاہ، بہٕ کوٗتاہ وَنہٕ تۄہہِ، یہِ چھُ گژھان وَنُن واریاہ زیوٗٹھ۔ تہٕ زیادٕ تُہُنٛد عُرسہِ مُبارک چھِ مَناوان ییٚتہِ۔ آ، عُرسہِ، ہاں؟ عُرسہِ مُبارک۔ آ، یہِ کیٛاہ حظ چھُکھ وَنان؟ یہِ کیٛاہ دۄہ چھُ آسان اَمہِ دۄہ؟ ووٚنمَو نا، فٔسٹ رجب چھُ آسان۔ فٔسٹ رجب۔ فٔسٹ رجب۔ ٹھیٖک۔ یور چھِ یِوان برٛونٛہہ پَکان۔ آز آو مارچَس منٛز اوترٕ۔ ٹھیٖک۔ مارچ، وۄنۍ کَرو أسۍ بیٚیہِ أمۍ سُنٛد، اِنشاء اللہ الرحمن۔ اَسہِ چھِ کیٛاہ آمٕتۍ، أسۍ کَرو یہِ ہسا یہِ بیٚیہِ 10-15 دۄہ مَناوو أمۍ سُنٛد عُرس بیٚیہِ أسۍ۔ اچھا۔ اِنشاء اللہ الرحمن۔ کۭتیٛاہ لوٗکھ واتان تَمہِ دۄہ؟ اِنتظامیہ ییٚتہِ ساسَن منٛز آسان۔ اَہَن، ساسَن۔ کھٮ۪ن چٮ۪ن یہِ اِنتظام کھٮ۪ن چٮ۪ن کَران أسۍ باضٲبطہٕ۔ اِنتظامیہ کمیٹی یُس چھِ، أسۍ چھِ اِنتظامیہ کمیٹی کَران اَتھ۔ مثلاً یہِ چھُ محمد یوسف، بیٛاکھ چھُ، بیٛاکھ چھُ، بیٛاکھ چھُ، أسۍ چھِنہٕ کٔمِس سُہ مُلٲزِم جان تہٕ رِٹایر چھِ تِم۔ تِم چھِ دِوان مثلاً رۄپیَس 5000، رۄپیَس 4000، أسۍ دِوان چھِ رۄپیَس 4000، یُس یَس طاقت آسہِ۔ کَس کوٗتاہ حُب یی سُہ چھُ دِوان۔ تہٕ أسۍ چھِ اَنان یہِ ہسا یہِ ماز، باقٕے مصالہٕ وغیرہ، وازٕ پازٕ اَنان چھِ، کھٮ۪وان چھِ لُکھ ییٚتہِ۔ بِلکُل۔ بِلکُل جناب، ختمہِ شریٖف تہِ پَران چھِ، درود نجات تہِ پَران چھِ وغیرہ۔ اَمہِ بَڑِ دۄہ آسان تقریٖباً لُکَس 600-700 ییٚتہِ۔ 600-700۔ اَہَن حظ، نہ حظ، 700 گٔے نہٕ کَتھٕے، بَڑِ دۄہ چھِ آسان زیادٕ۔ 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 اَہَن حظ، زیادٕ۔ عام وٕنکیٚنَس یِوان توتہِ لُکَس 200۔ بَتَس 150-200 عام دۄہَس حظ 200 لُکھ یِوان یور۔ آتھوارِ دۄہ گژھان چھِ اَسہِ بَتَس۔ کُمار صٲبَس نِش تہِ گژھان۔ ییٚتہِ چھُ کُمار صٲب تہِ اَسہِ آمُت، کُمار صٲب چھُ ییٚتٮ۪تھ حظ۔ أمِس نِش چھِ لُکھ یِوان، تِم تہِ چھِ یِوان یور اَستان۔ تہٕ تِم چھِ کَران ییٚتہِ زبردست۔ آ، زیارت صٲب چھِ یِوان یور، گۄڈٕ مامہٕ جی یا یِن گۄڈٕ یور، پَتہٕ گژھان مامہٕ جی نِش۔ سُہ تہِ تَتہِ وَنان، تُہۍ گٔژھِو فَلٲنۍ جایہِ۔ آ، یہِ بٔڑ ہستی حظ، بٔڑ ہستی۔ ییٚتہِ ٲسۍ تمام مِنِسٹر آسان۔ یِم مِنِسٹر پرٛٲنۍ ٲسۍ، تِم ٲسۍ یوٚت واتان۔ بِلکُل۔ نہ، شیخ محمد عبداللہ اوس یہِ پیٖر حظ۔ شیخ محمد عبداللہ اوسمُت چھُ یہِ پیٖر۔ بیگم صٲب تٔمۍ سٕنٛز مصطفیٰ کمال تہِ، مصطفیٰ کمال تہِ۔ وٕنکٮ۪ن تہِ تٔمۍ سُنٛد نیٚچوٗ یِوان مصطفیٰ کمال کُنہِ ساتہٕ، سُہ تہِ کران بنڈارا ونڈارا ییٚتہِ۔ یا ییٚتہِ چھِ یِم باقٕے، اشفاق جبار صٲب چھُ ییٚتہِ۔ شیخ عبدالجبار اوس ییٚتہِ۔ شیخ عبدالجبار اوس آلریڈی ییٚتہِ آسان۔ ییٚتی آسان۔ تَس بَنے ییٚتی مۄہر۔ آ، یہِ گوٚو رحمت صٲبَس یہِ ہسا یہِ باب تھٔر۔ آ۔ ٹھیٖک۔ کانٛہہ تہِ کَتھ یُس رحمت صٲبنِس بارَس منٛز معجزٕ کیٛاہ ووٚنُن؟ معجزٕ کانٛہہ واقعہ یا کینٛہہ؟ کیٛاہ وَنہٕ بہٕ واقعہ، کیٛاہ اوس تٔمِس حِساب؟ مےٚ وُچھ کھۄرٕ کَنہِ یہِ مار دِوان اوس لُکَن، یۄس تقچیٖرا چھِ، اَہَن حظ۔ تَس اوس رَٹان۔ اَہَن حظ۔ دِوان اوسُس مار۔ بیٚیہِ آیہِ اَکہِ دۄہ اَکھ پُج بایا ییٚتہِ چھِ یہِ ہسا یہِ سنٛگہٕ مُش۔ اَہَن حظ۔ تٔمۍ اوس کوٚرمُت زیارتَس أکِس پٮ۪ٹھ، یہِ چھُ وَنان اَسہِ بٕڈِ بَب۔ بٕڈِ بَب۔ آ، مےٚ تہِ اوس سُہ ذہن تھاوان، یہِ کیٛاہ وَنہِ، مگر بہٕ اوسُس لۄکٹُے۔ پَتہٕ کٔر تٔمۍ کٲم، تَتہِ کوٚر، تہٕ اَسہِ تٔمۍ ژھُنمُت آبریز کٔرِتھ، ییٚتہِ ووٚن پاتھیَن، دوٚپُن، لوٗکھ ٲسۍ آنٛگنَس منٛز، دوٚپُن، ہا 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 ہا۔ أمِس آو نہٕ اَسہِ پاک جایہِ کوٚرُن یہِ، أمِس گوٚو ساے ییٚتی۔ أمِس زَنہِ۔ مگر أمِس ٲسۍ بَچہِ زٕ زامٕتۍ۔ پَتہٕ آو أمِس مول تہٕ بیٚیہِ خانٛدار سۭتۍ۔ مگر یۄس ژٔپۍ چھِ ہٮ۪وان یورٕ ییٚمِس مٲلِس، یورٕ چھِ ہٮ۪وان أمِس خانٛدارَس۔ بَس رحمت صٲبَس نِش ییٚلہِ یہِ وٲتۍ، دَپان چھُس، ہیہَر مُلکہِ ییٚکیٛاہ وۄنۍ واتناو ژٕ مےٚ یَتھ۔ تَتہِ کوٚرُن پِشابہٕ، مطلب، دَپان رحمانَس کَلَس۔ أمۍ لوم أمِس، دیُتنَس زَنٛگہِ تھَپھ، أمِس زَنٛگہِ گوٚو اورٕ نہٕ دیوِنۍ، یورٕ گوٚو أمِس پیٚٹھۍ کھٔسِتھ۔ اورٕ نہٕ دیونی نہٕ کِہیٖنۍ، پَتہٕ دوٚپُن جانَس جان، پَتہٕ اوس تِمَن تَتہِ دَوان تِہِنٛدِ زبٲنۍ۔ تہٕ دوٚپنَس جانَس جان، پَتہٕ کوٚر تِمو تَتہِ تھَپہِ تھَپہِ، تَمہِ کٔر تَمہِ وقتہٕ پَتہٕ سمندری زہج۔ مےٚ دوٚپمَس، یہِ کٔمۍ کوٚرُے؟ دوٚپُن، یہِ کوٚر رحمانَن۔ دوٚپُن، ییٚمِس، دوٚپُن، یہِ کوٚر رحمانَن۔ مےٚ کوٚر پَنُن، آ، دوٚپُن، مےٚ اوس خۄداے کَرُن، بہانہٕ گوٚو بادشاہ رحمان۔ بِلکُل۔ یُس زَن یہِ بادشاہ قلندر رحمان صٲب ٲس نہٕ حظ، یہِ کیٛاہ واتیو تۄہہِ حظ؟ یہِ واتیو مےٚ پیٚترٕ بٕڈِ بَب۔ پیٚتٕر بٕڈِ بَب واتیو۔ آ۔ یِم تُہۍ تہِ چھِو پانہٕ ییٚتی حظ روزان؟ آ، ییٚتی روزان۔ تۄہہِ کیٛاہ چھُو پانَس حظ ناو؟ وَنان چھِم غلام رسوٗل، تہٕ ناو چھُم اَصلی حسابی لَسا، أسۍ چھِ وَنان یِم وَنان لَسا۔ غلام رسوٗل۔ آ۔ غلام رسوٗل چھُ تۄہہِ ناو۔ آ۔ بابہٕ۔ بابٕے چھِنہٕ اَسہِ غلام رسوٗل بابا۔ یِم تہِ ٲسۍ بابَے۔ تہٕ اَنِکھ یِم اَتہِ تہٕ گوٚو وۄنۍ۔ نٔٹھۍ ٲسۍ تِمَن۔ آ، پَتہٕ اوس غلام سۭتۍ پانہٕ تہِ وَنان، مےٚ ہسا چھُ داو بادشاہ سٕنٛز نظر، بہٕ ہسا زانہٕ ہا نہٕ گٮ۪وُن۔ سُہ ہلکہٕ زانہٕ ہا نہٕ کینٛہہ، سُہ اوس پَتہٕ گٮ۪وَن والٮ۪ن منٛز ٹاپ کلاس یِوان ماننہٕ۔ اَہَن حظ، غلام حظ، بِلکُل۔ غلام احمد صوٗفی۔ فی بٔڑِس دۄہَس اوس غلام احمد صوٗفی یور یِوان۔ تَس چھِ بادشاہنٕے نظر کٔرمٕژ، ہنٛگ تہٕ منٛگ آو تَس پَتہٕ اَتھ گٮ۪وُن تہِ تہٕ یہِ تہِ سٲلِم۔ بیٚیہِ روٗد ژےٚ سۄ لَے مرنہٕ کِس دَمَس تام۔ بِلکُل۔ مرنہٕ کِس دَمَس تام بیٚیہِ روٗد ژےٚ ٲسٕس برابر۔ صحیح۔ تہِ ٲسٕس بادشاہ نظر کٔرمٕژ۔ بِلکُل۔ یِتھَے کٔنۍ چھِ واریاہ کرامژ حظ اَسہِ کَرِمَژٕ۔ اَتھ دۄہَس پٮ۪ٹھ چھِو تُہۍ کران ییٚتہِ صوٗفی محفل؟ آ۔ زبردست حظ۔ اَتھ دۄہَس پٮ۪ٹھ چھِ گژھان۔ آ، کران حظ، صوٗفی محفل کران۔ گۄڈٕنیُک رجب، ہا؟ آ، گۄڈٕنیُک رجب، فٔسٹ رجب۔ اول رجب۔ یہِ چھِ حظ تقریٖباً 10 وُہ تہِ کرو أسۍ بیٛاکھ بوٚڑ دۄہ، اِنشاء اللہ رحمان۔ آسہِ ختمِ شریٖف تہِ ییٚتہِ، وغٲرٕ وغٲرٕ۔ رٮ۪تہٕ پتہٕ رٮ۪تہٕ حظ فی رٮ۪تہٕ کران ییٚتہِ۔ بیٚیہِ چھِ آتھوار، پرٛٮ۪تھ رٮ۪تہٕ آتھوار۔ محفل کران فی رٮ۪تہٕ ییٚتہِ أسۍ۔ یا چھِ بُک آسان یَپٲرۍ سٲرٕے منٛز آستان بٔرِتھ۔ آ، مثلاً بہٕ چھُس سوناواری پٮ۪ٹھ، یور چھِ سرینگر یِوان، راول پوٗر۔ اسلام آباد چھِ یِوان حظ، اسلام آباد پٮ۪ٹھ چھِ یِوان اَسہِ خۄشَس۔ یہِ چھُنہ وٕچھان، یہِ چھُ اسلام آبادٕکۍ اوٚنمُت یَتھ یہِ۔ یہِ چھُ اسلام آبادٕکۍ اَسہِ اوٚنمُت یَتھ یہِ آستانَس، روز ژادرٕ۔ اہن حظ۔ تہٕ أسۍ چھِ اَنان لولہٕ وٲلۍ اسلام آباد پٮ۪ٹھ واژمٕژ تِم ژادرٕ۔ کۄپوارِکۍ چھِ یِوان، ہندوارِکۍ چھِ یِوان، ہندوارِکۍ چھِ کینٛہہ واریاہ یِوان یور۔ اَکھ حٲج وٕنکیٚنَس چھِ یَتھ کٲم چَلان؟ وٕنکیٚس اَسہِ چَلان کٲم، یہِ چھِ انتظامیہ کمیٹی أسۍ کَران، یَتھ چھِ اَسہِ صدر چھُ، سیکٹری چھُ، خزانچی چھُ، ممبر چھِ واریاہ۔ تہٕ ییٚلہِ یہِ ہسا یہِ اَسہِ وٕنکیٚنَس سیف آسان، یَتھ رٮ۪تہٕ پَتہٕ رٮ۪تہٕ کھولو یا دۄیہِ رٮ۪تۍ کھولو، تَتھ چھِ ترٛےٚ نفر آسان تَمہِ ساتہٕ تَتھ کھولنہٕ وِزِ۔ وٕچھنہِ۔ وٕچھنہِ، آ۔ ترٛےٚ نفر آسان کھولنہٕ وِزِ۔ تہٕ خرچہٕ چلان چھُ وٕنکیٚنَس چھُ اَسہِ تیوٗت تہِ بچت کینٛہہ۔ یَتھ لَگان وٕنہِ اَسہِ واریاہ پونٛسہٕ حظ۔ اہن حظ۔ تہٕ اَسہِ چھُ یَتھ روزَس پٮ۪ٹھ کَتہِ پَش بَناوُن۔ صحیح کَتھ۔ بیٚیہِ چھُنہٕ باتھ روٗم، لیٹریٖن، یَتھ چھُنہٕ وٕنہِ یَتھ ییٚتہِ اِنتظام کینٛہہ۔ آ، یَتھ چھِنہٕ یِم یورٕ زٔمیٖن ایویلیبل وٕنہِ کینٛہہ۔ ایویلیبل اوس یَتھ، وٕچھ، عام زٔمیٖندار خۄد غرض چھِنہٕ ترٛاوان کینٛہہ، یَتھ چھُ پَنُن نَتہٕ۔ یِم چھِنہٕ ترٛاوان وٕنہِ کینٛہہ۔ وۄنۍ چھِ أسۍ گٔمٕتۍ اَتھ، یہِ ہسا یہِ، تحصیٖلدارَس وٲلدارَس وغٲرٕ کوٚرمُت یہِ ایپلاے، یَتھ ترٛٲیِو سا اَسہِ، دِیِو سا پَنُن زٔمیٖن تہٕ أسۍ ہا بَناوو اَتھ باتھ روٗم، لیٹریٖن۔ آ، تہٕ یِم چھِ پانہٕ أمِس باپتھٕر واپتھٕر یَتھ تقریٖباً 8-10 گَرٕ حظ آباد، یِم سَخ آباد پروردِگارَن کٔرمٕتۍ۔ سَخ یِہِنٛدِ دُعا سۭتۍ چھِ یِم آباد، بیٚیہِ چھِ مُلٲزِم تہِ۔ تہٕ وٕنہِ چھِ یَتھ کٲم، وٕنہِ لَگَن یَتھ 5-8 لَچھ رۄپیہِ کَمپٕلیٖٹ کَرنَس۔ تہٕ کٲم چھِ چَلان، فِلحال چھُ رنٛگ چَلان۔ سُہ یِم کٔرۍ أنٛدرٕ سۄنہٕ سۄم وۄنہٕ سۄم کوٚرُس، وۄنۍ چھُ رنٛگ چَلان۔ اِنشاء اللہ یہِ کَرِ کَمپٕلیٖٹ، پَتہٕ کَرو ہیوٚر کُن أسۍ کٲم۔ اسلام آباد، کۄپوارہ، ہندوارہ، یہِ چھِ سٲرسٕے بٔرِتھ۔ مطلب، چھِ طٲلب تہِ، واریاہ طٲلب، یِم زَن اَکھ زٕ ٲسۍ بَڑٕ تھدِ پایہِ، تِم ٲسۍ نٲیِد کھَسی منٛز۔ اَکھ اوس بِشوارہَس منٛز، بیٛاکھ اوس نٲیِد کھَسَس منٛز۔ اہن حظ، بِشوارہ۔ بوٚڑ بارٕ طٲلب، سُہ تہِ اوس جلٲلی حِسابَس منٛزٕے۔ تہٕ یہِ نٲیِد کھَیُک اوس، سُہ تہِ اوس جلٲلی حِسابَس منٛزٕے۔ تہٕ نٲیِد کھَے ٲسۍ أمِس واریاہ طٲلب، ساروی کھۄتہٕ زیادٕ چھِ أمِس نٲیِد کھَسی منٛز طٲلب، سونہٕ واری منٛز۔ سُمبل سونہٕ واری منٛز واریاہ۔ سُمبل تہٕ سُمبلَس منٛز تہِ۔ یِتھَے پٲٹھۍ چھِ ہر کُنہِ جایہِ حظ أمۍ سٕنٛدۍ طٲلب چھِ، أمۍ سٕنٛدۍ چھِ کرامات واریاہ۔ مےٚ ٲس موج یور حظ یِوان۔ موج ٲس مےٚ یور یِوان۔ ییٚمہِ ساتہٕ سُہ گُزرے، تٔمۍ چھُ مےٚ دوٚپمُت، "یہِ ترٛٲیزٮ۪ن یور یُن، یور ٲسۍ زِ گژھان۔" بہٕ چھُس تَتہِ پٮ۪ٹھ حظ، مےٚ تہِ گٔے آز وۄنۍ تقریٖباً 25 ؤری، 30 ؤری مُکمل یور یِوان۔ مُکمل، بہٕ چھُس یَتھ انتظامیہ کمیٹی منٛز تہِ۔ تہٕ مگر پانہٕ تہِ چھُس یِوان اعتقاد سان، اِنشاء اللہ رحمان، مےٚ یُس تہِ کانٛہہ مسلہٕ چھُ آسان، سُہ چھُس بہٕ بادشاہَس برونٛٹھ کَنہِ ترٛاوان، سُہ چھُ حل گژھان۔ بادشاہ چھُ کران حل۔ مےٚ اوس موج وَنان، یہِ ییٚلہِ رحمان صٲب جلٲلیَس منٛز، یہِ ہسا ژوٚل ییٚتہِ۔ بانڈی باغ منٛز اوس ژوٚلمُت لۄکچارَس منٛز۔ پَتہٕ اوس یہِ گوٚمُت مَنہِ گام أکِس کرٛالَس نِش۔ مَنہِ گام گوٚمُت أکِس کرٛالَس نِش۔ دَپان، ییٚمہِ ساتہٕ سا أمۍ کرٛالَن کوٚنٛد لٲج، کوٚنٛد لٲج، أمۍ رحمان صٲبَن دوٚپنَس، "بہٕ دِمَے اَتھ نار۔" أمۍ دوٚپنَس، "اَدٕ کیٛاہ دِس۔" یہِ حظ ژاو اَتھ منٛز، أمۍ دیُت پٔتۍ کِنۍ پانَس نار۔ گۄڈٕ ژاو کوٚنٛدِ منٛز، یہِ بیوٗٹھ کوٚنٛدِ منٛزٕے۔ کرٛال بہریو نہٕ 7-8 دۄہَن کوٚنٛد کھولنَس۔ دوٚپُن، "ہے، یہِ آسہِ موٚمُت، مےٚ کھوٚت قتل۔" وۄنۍ ییٚمہِ ساتہٕ أمۍ 7 دۄہ یا 8 دۄہ کوٚنٛد کھوٗجُن، یہِ وٕچھُن اَتہِ گُلہِ گُلاب ہیوٗ تہٕ بانہٕ تہِ وٕچھُن زبردست رنٛگَس منٛز۔ تٔمۍ تُل تہٕ کوٚرنَس سجدٕ۔ تٔمۍ تہِ بنوو پَتہٕ یہِ رہبر۔ پَتہٕ ییٚلہِ أمِس تھوڑا اَتٮ۪تھ گوٚو مُدت، پَتہٕ حظ ژوٚل۔ گوٚو یہِ لار أکِس، یہِ ہسا یہِ، بَٹہٕ گَرٕ سُنٛد۔ بَٹہٕ گَرٕ، دوٚپنَکھ، "ہے، بہٕ رَچھو گُپَن۔ بہٕ ہسا رَچھو۔" پَتہٕ اوس یہِ گُپَن ہٮ۪تھ نیران صُبحٲے۔ اَکہِ دۄہ آمُت چھُنہٕ یہِ واپَس۔ یہِ چھُ آمُت واریاہ، أمِس یہِ بَٹٕنۍ چھِ ٲسمٕژ، تٔمِس ٲسۍ وَنان شمبہٕ کٔٹوٕ حظ۔ شمبھوٗ ناتھ اوس أمِس ناو۔ أمۍ سٕنٛز خانٛدارنہِ ٲس بِہِتھ دروازَس پٮ۪ٹھ، وَرَنڈاہَس پٮ۪ٹھ۔ أمۍ دوٚپ، "ہے، رحمان صٲب آو نہٕ اورٕ کینٛہہ، خبر یہِ کیٛاہ دٔلیٖلہ گٔے، گُپَن وُپَن آے یہِ آو نہٕ کِہیٖنۍ۔" دَپان حظ، 12، 12:30 بَجے یہِ آو، یہِ چھُ آمُت سٕہَس پٮ۪ٹھ سوار۔ گُنَس چھِ ٲسمٕژ لاکَم، سٔرٕف چھُ اوسمُت کَمچہٕ۔ أمۍ ترٛوو اَتٮ۪تھ پَتھر آنٛگنہٕ منٛزٕ، گُنَس تہِ تھٲوٕن اَتھ سٕہَس پٮ۪ٹھ تہٕ یہِ تھووُن سٔرٕف تہِ۔ بَٹنہِ گوٚو، ژٔج کرٛٮ۪کھ نیٖرِتھ۔ یہِ حظ ژوٚل۔ یہِ چھُ ژوٚلمُت، ژوٚلمُت، بَٹٕنۍ چھِ أمِس بَتہٕ ہٮ۪تھ دوریمٕژ، وَس کھُرِ موڈ حظ سَتھ کرٛیٖرِ وَنان تَتھ۔ تَتٮ۪تھ چھُ حظ أمِس یہِ گوٚمُت، توٚت تام چھُس ییٚتہِ، پَتہٕ چھُنَس سوال دیُتمُت، یہِ چھُ رُکیومُت، پَتہٕ چھُنَس کھیوٚمُت بانٛگہِ وِزِ یہِ بَتہٕ۔ دوٚپنَس، "ہے، ژےٚ کیٛازِ؟" پَتہٕ اوس یہِ ہسا یہِ۔ تہٕ پَتہٕ گوٚو یہِ اَتھ سۭتۍ چھُ پَتہٕ أمۍ نٲیِد کھَے تھوڑا ٹھِکان دیُتمُت۔ نٲیِد کھَیَس منٛز چھُ سہلاب اوسمُت یِوان، پَتہٕ چھُ أمۍ تَتہِ بنٛڈ ونٛڈ سہلاب، مطلب، رُکومُت، بخشی صٲب آمُت أتھۍ منٛز دَبَس سۭتۍ دیُتمُت تَتھ بنٛڈ ونٛڈ، روٗدۍ نٲیِد خٲیِکۍ أمِس پَتہٕ زبردست پٲروی کران۔ نٲیِد خٲیِس منٛز چھُ زبردست، تَتہِ چھِ وٕنکیٚنَس تہِ کران رحمان صٲبُن دۄہ الگ کران، دۄہ ہر گرٕ کران، ہر گرٕ کران ختمہِ شریٖف رحمان صٲبنہِ ناوَس پٮ۪ٹھ۔ نٲیِد خٲیَس منٛز أمِس چھُ اکھ ایریہی، مطلب، تقریٖباً 70% نٲیِد خٲے أمِس پسنٛد کران، أمۍ سُنٛد، مطلب، أمۍ سٕنٛدۍ طٲلب وٲلب دۄہ مناوان۔ أمۍ سٕنٛدۍ ناوِ ہر ؤری کران ختمہِ شریٖف، ہر کانٛہہ گرٕ۔ أمۍ سٕنٛدۍ فوٹو تھاوان، یِمو چھِ تھٲومٕتۍ نٲیِد خٲے۔ چھِ کینٛہہ فوٹو یِہٕنٛدۍ چھِ موٗجوٗد؟ اہن حظ، اہن حظ، فوٹو حظ چھِ۔ ییٚتہِ چھِ فوٹو۔ اہن حظ، ییٚتہِ تہِ حظ چھِ فوٹو لٲگِتھ اَسہِ تھٲومٕتۍ۔ اہن حظ، اہن حظ۔ فوٹو ییٚتہِ لٲگِتھ۔ گرن منٛز۔ یہِ حظ چھُ واریاہ تھدِ پایُک۔ کرامات یِہٕنٛدۍ واقعہ ٲسۍ یِم۔ اہن حظ، اہن حظ۔ بہٕ حظ وَنہٕ ہَتہِ سارے بات، مگر یہِ چھُ گژھان آز کل یہِ زمانہٕ چھُ اُلٹہٕ۔ اہن حظ۔ زمانہٕ چھُ اُلٹہٕ، یَتھ بدلے فرقہٕ وایز۔ اہن حظ۔ یَتھ بنے فرقہٕ۔ اہن حظ۔ وۄنۍ چھُنہٕ بنان آز تیوٗت یہِ، بیٚہان ما چھُ پتہٕ کٲنٛسہِ، أزکِس چھُنہٕ بیٚہان۔ ییٚمہِ أچھو وٕچھمُت، ییٚلہِ بہٕ تۄہہِ وَنو، زانہِ سُے۔ مےٚ چھِ پتہ۔ اہن حظ۔ مےٚ چھِ پتہ کیٛاہ ٲسۍ گژھان۔ أسۍ ٲسۍ یِوان دَجہِ منٛز بَتہٕ ہٮ۪تھ۔ پتہٕ ٲسۍ کھٮ۪وان اَڑٕ بَجہِ بورسہِ۔ أسۍ ٲسۍ پیدل یِوان، گرِ ٲسۍ تُلان بَتہٕ سۭتۍ دَجہِ منٛز، سیُن ٲسۍ ترٛاوان ہاکھ کینٛہہ سۭتۍ یا ٹھوٗلا بَنایَس، پَتہٕ ٲسۍ کھٮ۪وان بور، پَتہٕ ٲسۍ واتان یور أسۍ۔ اہن حظ۔ یہِ اوس ییٚتہِ وَنان یِمَن، أتھۍ ہا یِم ہاے، أتھۍ ہا اَتہِ تھٲیتوکھ چاے تیار، یِم ہاے۔ گٲڑۍ ٲس نہٕ کینٛہہ۔ ٹانٛگہٕ اوسُے، البتہٕ مےٚ اوس بٕڈِ بَبَس گُر، اہن حظ۔ سُہ اوس گُرِس کہِ یِوان۔ مول تہِ اوس مےٚ گُرِس کہِ یِوان۔ بہٕ اوسُس یِوان، پَتہٕ یِم ٲسۍ ہُتھ باقٕے ٲسۍ یِوان پیدل۔ بِلکُل۔ پَتہٕ کوٚر پروردِگارَن کیٛاہ تام چارٕ سُہ آیہِ کیٛاہ تامَتھ، ووت وقت یوت تہٕ ترقی چھِ گژھٲنی، پَتہٕ بَنے لۄکٕٹ گٲڑیا وٲڑیا مےٚ کیٛاہ تامَتھ، بہٕ چھُس تٔتھۍ منٛز یِوان کہِ وٕنکیٚس تہِ آس بہٕ ترٛیٚیہِ دۄہہِ واپَس، نُمَن نظر دِنہِ، اوٚنُم، أمِس کوٚرُم فون تہٕ أسۍ ہا دِمو رنٛگ والٮ۪ن نظر۔ صحیح۔ ییٚلہِ بہٕ أمۍ سُنٛد وَنہٕ بہٕ تۄہہِ کرامت کیٛاہ چھِ۔ اہن حظ۔ آز کل کَرِ نہٕ تَتھ حضور بیکھ کینٛہہ۔ یہِ چھِ مےٚ، یہِ زانان بہٕ، یہِ دَگ زانان بہٕ۔ ییٚمۍ أچھو وٕچھ۔ یہِ چھُ دَگہِ وورُے زانہِ دَگ کیٛاہ چھِ۔ اہن حظ۔ بیکھ کیٛاہ وَنہِ؟ بیٚکِس کیٛاہ پَتہ چھِ أمِس کیُتھ دَگ چھِ یا أمِس کیُتھ آرام چھُ؟ آرام وٲلِس چھِ پَتہ مےٚ کیُتھ آرام چھُ، بیٚکِس کیٛاہ پَتہ چھِ؟ یہِ چھِ مےٚ پَتہ، بادشاہ رحمت صٲب قلندر کَس چھِ وَنان۔ بِلکُل۔ حضرت، ٲخرس پٮ۪ٹھ کٔرۍتو سانہِ خٲطرٕ کیٛاہ نصیحت چھِ تہٕ بیٚیہِ سانٮ۪ن بوزَن والٮ۪ن خٲطرٕ؟ آ، بہٕ کرٕ عرض یِتھ کٔنۍ۔ اکھ گوٚژھ نیک گژھُن، پوٚز گوٚژھ گژھُن۔ یَتھ سانہِ پیروارِ کٔشیٖرِ منٛز أسۍ ٲسۍ گژھان، بہٕ اوسُس لۄکُٹ، یِمن آستانن پٮ۪ٹھ ٲسۍ گژھان کھۄرنٕے وٲری، پروردِگارا، کرکھ نا تاپھ، یا روٗد اوس ضوٚرتھ، کرکھ نا پروردِگارا، ترٛاوتھا رحمتہٕ باران۔ أسۍ ٲسۍ یِمن زیارتن پٮ۪ٹھ گژھان، نیاز ٲسۍ کران، ختمہِ شریٖف ٲسۍ پران، بانٛگہٕ 40 ٲسۍ پران، خۄدا گواہ، یا تہٕ ٲسۍ گرٕ واتان، نتہٕ اوس کٲم آسان درٛامٕژ۔ یِمن بُزرگن نِش ٲسۍ گژھان، حلہِ مُشکِل اوس آسان گژھان۔ أسۍ ٲسۍ یورٕ وُنہِ واتنَے آسان، پٔتۍ کِنۍ اوس گژھان حلہِ مُشکِل۔ تہٕ سُہ اوس پروردِگار سیٚزر کران۔ صحیح۔ آز کل ییٚلہِ کانٛہہ، مےٚ خبر مےٚ ما مارن اتھ پٮ۪ٹھ تہِ۔ آز کل ییٚلہِ أسۍ بوزو، ییٚلہِ کانٛہہ عٲبِد تہِ آسہِ، تَتھ چھُنہٕ چلٲنی کینٛہہ۔ یہِ چھِ أسۍ ڈٲلمٕتۍ، یہِ چھِ أسۍ ڈٔلمٕتۍ پانہٕ۔ أچھ چھَنہٕ صاف، زٮ۪و چھَنہٕ صاف، کَن چھَنہٕ صاف، أسۍ چھِنہٕ تہِ نیک یہِ کَرُن اوس فرمان خۄدا تہٕ خۄداے سُنٛد رسوٗل، تہِ چھِنہٕ أسۍ کَرٲنی۔ یہِ برونٛہہ کَنہِ، تیٚلہِ ٲس نہٕ اِسلامٕچ پَیی، مگر لُکھ ٲسۍ منٛگان، تِم ٲسۍ سیٚدۍ سادٕ، تیٖژ برکت ٲس خۄدا تھاوان یَتھ نہٕ کانٛہہ حدٕے چھُ۔ سکوٗن اوس تیوٗت یَتھ نہٕ کانٛہہ حدٕے چھُ۔ کَلہٕ دود آسہِ کٲنٛسہِ، پیٖر اوس پھۄکھ دِوان، سُہ اوس بَلان۔ آز اگر اِنجَکشَن 10 تہِ کَرِ، فرق حظ چھَنہٕ گژھان کینٛہہ۔ پریشٲنی چھَس تیٖژ، یا چیٚیہِ سِگریٹ، نَتہٕ چیٚیہِ کۄریکٕس، نَتہٕ چیٚیہِ کینٛہہ بَلاے۔ تیٚلہِ اوسُے نہٕ یِم قٕصہٕ۔ تیٚلہِ ٲسۍ نہٕ یِم قٕصہٕ۔ یِمَن جایَن نِش گٔژھِتھ گژھِ اِنسان رُت کَرُن، رُت یَژھُن، دِل صاف تھاوُن۔ سٲلِم کینٛہہ چھُ تٔتھۍ منٛز فٲیدٕ۔ تہٕ اللہ تعالیٰ دِیِنو عزت، پروردگار کٔرِنو تۄہہِ تہِ یٲری، اَسہِ تہِ یٲری، عالمِ اِسلامَس یٲری، مُسلمانَن کٔرِن یٲری، خۄدا رسوٗلِ خۄدا تھٲیِن سٲنۍ دِل صاف، رٕژ وَتھ ہٲیِن، رُت چارٕ کٔرِن۔ پرٛٮ۪تھ کٲنٛسہِ کُلِ اُمتانہِ محمدس کٔرتن یٲری۔ ہندو مُسلمانس تھٲیتن صحت سلامت۔ أسۍ امن امان تھٲیتن۔ نم روزتن رٲضۍ تہٕ رضا۔ خۄدا روزتن یِمن، یِم روزتن اسہِ تہِ رٲضۍ تہٕ رضا۔ باقٕے والسلام۔